السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، کلاس 7تھ، کٔرۍتو پنٕنۍ کشمیٖری کِتاب۔ سبقہٕ چھُ ناسیا، پیج نمبر چھُ 20۔ آز چھُ اَسہِ ژوٗرِم سوال کرُن۔ یِمن جملن منٛز ژٲرِو ناوٕتۍ، یِمن جملن منٛز ژٲرِو ناوٕتۍ۔ مےٚ چھُ یہِ انڈرلاین کوٚرمُت۔ اونتی پوٗر اوس اونتی ورمنن وسومُت۔ اونتی پوٗر، یہِ چھُ ناوُت، اونتی ورمن تہِ گوٚو ناوُت۔ سُیا اوس نہٕ پاگل، سُیا اوس، یہِ گوٚو ناوُت، پاگل تہِ گوٚو ناوُت۔ ترٛیٚیِم پارٹ، مارتھنڈ مندرس چھُ پانڈو وۄلر ونان۔ یُس یہِ مارتھنڈ مندرس، مارتھنڈ مندرس، یہِ گوٚو ناوُت، پانڈو وۄلر، یہِ چھُنہٕ کِہیٖنۍ، پانڈو وۄلر تہِ گوٚو ناوُت۔ یُس مےٚ انڈرلاین کوٚرمُت چھُ، یہِ وٕچھِو تُہۍ، یہِ گوٚو ناوُت۔ سٔہلاب گوٚو زن تہِ غٲب۔ سٔہلاب یُس چھُ، یہِ گوٚو ناوُت، سٔہلابٕے یوتن۔ کھادنی یاربل پٮ۪ٹھ اوس ورمُلِس نِکۍ بوٚڑ پل ویٚتھِ منٛز ؤسِتھ آمُت۔ یُس یہِ کھادنی یاربل، یہِ گوٚو ناوُت، ورمُلِس، یہِ تہِ گوٚو ناوُت، پل ویٚتھِ، یہِ تہِ گوٚو ناوُت۔ تہٕ یِتھَے کٔنۍ لیکھزیو گوٚبریو تُہۍ تہِ۔ وۄنۍ چھِ اَسہِ یہِ پوٗنٛژِم سوال، ناوٕتۍ رلٲوِتھ بنٲیِو لفظ تہٕ تِم کٔرِو وۄکھٕ جملن منٛز استعمال۔ یِتھ کٔنۍ تۄہہِ ییٚتنَس مثال چھِ دِتھ، نوٗن تیٖل، نوٗن تیٖل، نوٗن تیٖل آن، یا کُلۍ کٔٹۍ، کُلۍ کٔٹۍ، کُلۍ کٔٹۍ چھِ مُہِمُک یار۔ یِتھَے کٔنۍ چھِ ییٚتنَس موج بیٚنہِ یا نٲر زنٛگ، مول تہٕ موج تاش نٲر۔ تہٕ یِتھَے کٔنۍ چھِ ییٚتنَس، یِم زٕ چھِنہٕ لیکھمٕتۍ کِہیٖنۍ، یِم لیکھۍ مےٚ ییٚتنَس بوڈَس پٮ۪ٹھ، بہٕ ہاوو تۄہہِ، یِتھَے کٔنۍ لیکھزیو تُہۍ۔ گوٚبریو، یِتھَے کٔنۍ لیکھزیو تُہۍ تہِ۔ وٕچھِو سا یہِ اوکُن۔ موج تہٕ بیٚنہِ، موج بیٚنہِ۔ پَتہٕ چھِ یہِ چھِ استعمال کَرُن، یِتھَے کٔنۍ لیکھزیو تُہۍ تہِ، مٲج بیٚنہِ چھِ باغَس منٛز کٲم کَران، یا لیکھو أسۍ مٲج بیٚنہِ چھِ گَرَس منٛز تہِ کٲم کَران۔ نٔر زنٛگ، نٔر زنٛگ، نَرِ زنٛگ گژھن پوشنہِ، نٔر زنٛگ گژھِ پوشِنۍ۔ ترٛیٚیِم، مول مٲج، مول مٲج۔ مےٚ چھُ مول موج سٮ۪ٹھاہ ٹوٹھ، مےٚ چھُ مول موج سٮ۪ٹھاہ ٹوٹھ۔ تاش نٲر، تاش نٲر، تاش نٲر چھِ ترٛاموٗ آسان یا تاش نٲر چھِ أسۍ استعمال کران خانٛدرو مٔنٛزۍ یا فنٛگشنو مٔنٛزۍ۔ ہی مال، ہی مال نٲگراے، ہی مال نٲگراے، ہی مال نٲگراے چھِ کٔشیٖرِ ہٕنٛز پرٛٲنۍ دٔلیٖل۔ ہی مال تہٕ نٲگراے چھِ کٔشیٖرِ ہٕنٛز پرٛٲنۍ دٔلیٖل۔ یہِ بنوو مےٚ اَتھ جملہٕ، یِتھَے کٔنۍ لیکھزیو تُہۍ تہِ۔ بیٚنہِ بوے، بیٚنہِ بوے، بیٚنہِ بوے چھِ پانہٕ ؤنۍ گِنٛدان، بیٚنہِ بٲے چھِ پانہٕ ؤنۍ گِنٛدان۔ قلم دوات، یِم زٕ ٲسِو نہٕ تۄہہِ اَتھ پٮ۪ٹھ لیکھِتھ کینٛہہ، یِم زٕ لیکھۍ مےٚ پانہٕ۔ قلم دوات، قلم دوات چھِ لیکھنٕکۍ چیٖز، قلم دوات چھِ لیکھنٕکۍ چیٖز۔ چلو بچو، یہِ آسیو تۄہہِ سمجھس منٛز آمُت تہٕ وۄمید چھم کہِ تُہۍ لیکھِو یہِ پننٮ۪ن کاپین پٮ۪ٹھ تہٕ بِہِو رۄبس حوالہٕ۔